میون ناو بلال احمد پنڈت روزان چھس بہ جامنگری ڈسٹرکٹ شپین تو ایوریج پروڈکشن مے زاس پہ پنچہ شیت پیٹ مے کر امہ پری جٹک کی دوا پنس باغس من استعمال نمبر ون پول سٹار یت مز کیمیکل پیوان کاربینڈزم پلس مینکوزیو ام سی گئی اس پرابلم اوورکم دویم دوا امیک یوان پروپنیب پروپیکزن ناوس پہ سہ تہ مے پنس ات باغس چھوکمت واریہ کیہ گو تم سیت تہ رکاوٹ حد کھوت زیادہ اگر بہ ات ریٹنگ ویس دین بہ ہیک ات ونت یہ ہسا ایکسلینٹ پروڈکٹ بیئی کور اس حال حالی مطلب ین پہ یہ ایفڈ پنس گئی یہ پرابلم بلیکنگ گئی ژونٹین یمو حض کور یمو پریجت انڈسٹریز والیو بیاکھ اکھ دوا یتھ ناو چھ ٹیگاٹا یس مے پنس باغس چھوک ات ٹیگاٹاس آئی واریہ رزلٹ واریہ یہ گو مطلب واریہ ہائی لائٹ اوت واز کنڈیشن کہ ٹیگاٹا اس کمپنین تہ سٹاک لوگمت مکلن واریہ کم ییز یورہ ضرورت اس تیوت اس نہ کمپنی ہیکن اور پرووائڈ کرتھ کہین بہ ویس تہ یہ ونن کہ پنہ یمہ تجربہ اس مے پن تجربہ کور کہ ساری باغ ول گھن یم دوا استعمال کریں تو پت گھن تم وچن کہ نسا ات رزلٹ یل تم کرین گوڑ ات گھن تم پت وچن یمن رزلٹ کیت چھ آسان انشاءاللہ یمن یہ اصل رزلٹ